پتہٕ روٗد سوال، خۄدایس ورٲے ہٮ۪کوا بیٚیہِ کٲنٛسہِ مدد مٔنگِتھ أسۍ؟ ہٮ۪کو مٔنگِتھ؟ آ، ہٮ۪کو مٔنگِتھ۔ کیٛازِ ہٮ۪کو نہٕ مٔنگِتھ؟ یہِ اوس حضرت آیت اللہ محسن قرایتی گوٚو حجس۔ یہِ ووت وۄنۍ جنت البقیعس نِش۔ اتہِ کٔرٕن زیارت، السلام علیک یا فاطمۃ الزہرا۔ أتھۍ منٛز آو وہابی اکھ، سلفی اکھ، کیٛازِ تتہِ چھُنہٕ أنٛدرِم پٲغمبر بسٲنی، یہِ چھُ پٔتمہِ پور خٲلی تتہِ۔ ییٚتہِ دیٖنہٕ منٛزٕ عقل نٮ۪بر کڑون، سُہ دیٖن بنہِ داعش۔ ییٚمہِ دیٖنہٕ منٛزٕ عقل نٮ۪بر نیرِ، سُہ دیٖن بنہِ تکفیٖرِزم۔ چھا ٹھیٖک؟ دیٖنس آیہِ عقل بیٚیہِ منٛز، یہِ بنہِ شیعت۔ أسۍ چھِ عقل، تتہِ چھَنہٕ عقل کِہیٖنۍ۔ بس۔ تِم چھِ دپان، یہِ نقل چھُ، تی چھُ، یعنی یہِ لیکھِتھ چھُ، تی چھُ۔ عقل چھِنہٕ استعمالٕے تتہِ، توے چھُ اجتہادُک دروازٕ اَسے یوت یَلہٕ، تِمن چھُ بنٛد۔ اجتہادُک دروازٕ کتہِ چھُ یَلہٕ؟ اَسہِ منٛز چھُ اجتہادُک دروازٕ یَلہٕ، تتہِ چھُ بنٛد، تتہِ چھُ قُلُف لگٲیِتھ دروازس۔ اَسے یوت چھُ یہِ امتیاز عقلہِ ہُنٛد، اَسے یوت چھُ امتیاز عقلہِ ہُنٛد، فخر چھُ اَسے یوت عقلہِ ہُنٛد۔ أتھۍ منٛز پیوٚو مولوی اکھ وٲتِتھ سلفین ہُنٛد، محسن قرایتی، دوٚپُن، "ژٕ کیٛاہ چھُکھ اوکُن کران زیارت؟ حرام چھُے اگر مولا علی علیہ السلام مدد مٔنٛجِتھ، حرام چھُے۔" محسن قرایتی کیٛاہ وَنٮ۪س؟ قرآن سان وَن سا، حدیث وَن سا، وۄنۍ کیٛاہ وَنٮ۪س؟ محسن قرایتین تُل پنُن پٮ۪ن تہٕ ژھُنُن دٲرِتھ۔ تُلُن پٮ۪ن، ژھُنُن دٲرِتھ۔ تہٕ محسن قرایتین ووٚن، "یا اللہ، یہِ پٮ۪ن دِتم اَتھس کٮ۪تھ۔" ووٚنُس، "یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ خۄدا دِیی ژےٚ یہِ پٮ۪ن، یہِ گوٚو پانے تُلُن۔" دوٚپنَس، "نہ، کِتھ پٲٹھۍ؟ ژٕ دِکھٕ مےٚ یہِ پٮ۪ن تُلِتھ؟" "آ، بہٕ دِمے، رَٹھ سا۔" دوٚپُس، "ژٕ چھُکھ مُشرِک۔ کیٛازِ؟ ژےٚ مٔنٛجِتھ غیر اللہس مدد، خۄدایَس مٔنٛجِتھ نہٕ مدد۔ ژٕ چھُکھ خۄدایَس وَنُن، ژٕ چھُکھ کٲنٛسہِ وَنُن کیٛاہ، مےٚ دِیِو پٮ۪ن تُلِتھ؟ تۄہہِ اوسوٕ وَنُن کیٛاہ؟ خۄدایا، ژٕے دِ پٮ۪ن۔" یہِ گوٚو سلفین ہُنٛد توحیٖد۔ سون توحیٖد چھُنہٕ یہِ، سون توحیٖد چھُ بدل۔ یا علی ادرکنی، یا علی مےٚ لب۔ کیٛازِ لبہِ نہٕ مےٚ؟ یا علی انصرانی، مےٚ کر مدد۔ اگر ژٕ ونان چھُکھ یا علی مدد ونُن چھُ گۄناہ، گۄڈٕ ون امام حسین علیہ السلامس، یہِ ووٚن ہل من ناصر، مےٚ کٔرِو مدد۔ تیٚلہِ ونہِ ہا، یا اللہ، ول سا کر سا مدد مےٚ۔ نہ، دوٚپُن، تُہۍ کٔرِو مدد، ؤلِو۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ کھۄتہٕ تہِ چھی ژےٚ باسان کانٛہہ موحد؟ توحیٖد چھا بیٚیہِ تہِ کٲنٛسہِ فِکرِ توٚرمُت؟ تیٚلہِ دَپہِ ہے، یا اللہ، بہٕ چھُس کربلہٕکِس مٲدانَس، وَلہٕ کر ژٕے مدد۔ نہ، نہ، ہل من ناصر، چھا کانٛہہ مددگار یُس مےٚ مدد کرِ؟ اگر مدد منٛگو، تیٚلہِ سا مےٚ دِیِو ترٛیش گِلاسا اکھ، چھُنہ مثال، مےٚ دِیِو ترٛیش، مےٚ مٔنٛج نا مدد تۄہہِ؟ مےٚ مٔنٛج تۄہہِ ترٛیش گِلاسٕچ مدد، مےٚ دِیِو ترٛیش، تۄہہِ ؤژھِو کٔرِو مےٚ مدد، دِژ اورٕ مدد۔ یہِ چھا حرام؟ یہِ چھا گۄناہ؟ یعنی اسہِ مون خالق مطلق خۄداے، تتھ چھُنہٕ شک کٕہٕنۍ۔ خالق مطلق، ییٚمِس تہِ أسۍ مدد منٛگو، خۄداے سٕنٛدے دٔسۍ چھُ تٔمِس سُہ یِوان مدد اسہِ۔ یہِ مدد منٛگٕنۍ چھَنہٕ شرک کینٛہہ۔ یا علی مدد چھِ امے لحاظہٕ صحیح۔ وۄنۍ اگر ژٕ ونکھ خۄدا تہِ چھُ پننہِ جایہِ اکھ الگ چیٖزا، علی تہِ چھُ پننہِ جایہِ الگ چیٖزا اکھ، تیٚلہِ چھُکھ کران شرک، نتہٕ چھُکھ نہٕ کران شرک کِہیٖنۍ۔ یہِ شرک، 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 شرک چھُ أتی نیران یِمن نِش، سلفین نِش۔ اَسہِ نِش چھُنہٕ شرک کینٛہہ۔ أسۍ ہٮ۪کو نہٕ مُشرک ٲسِتھٕے زانٛہہ۔ ییٚمِس مولا الموحدین ہیوٗ امام آسہِ، تَتہِ ہیٚکہِ نہٕ شرک نیٖرِتھ نٮ۪بر، ہرگز ہیٚکہِ نہٕ نیٖرِتھ۔